نبی اکرم صلی اللہ تعالیٰ علیہ وسلم ٲسۍ عالمیٖنن پٮ۪ٹھ رحمت بٔنِتھ آمٕتۍ۔ نبی اکرم صلی اللہ تعالیٰ علیہ وسلم سُنٛد رحمت للعالمین آسُن، اتھ پٮ۪ٹھ مختصراً گفتگو سٲنِس استاد محترم مفتی محمد اشرف صٲبنہِ زبٲنۍ۔ یہِ ویڈیو ییٚلہِ مےٚ تانۍ ووت، مےٚ آیہِ سخت یہِ گفتگو پسند اور بڑٕ آسان لفظن منٛز چھُ أمۍ سمجھومُت اتھ منٛز کہِ نبی کریم صلی اللہ تعالیٰ علیہ وسلم کِتھ کٔنۍ ٲسۍ رحمت للعالمین۔ تِم الفاظ چھِ أمۍ استعمال کٔرمٕتۍ، یِم چھِ دِل جگرس منٛز کھنٕنۍ لایق۔ اللہ تعالیٰ دی اَسہِ اتھ پٮ۪ٹھ عمل کرنُک توفیق۔ مختصر چند اشعار اور یِمو پتہٕ بوزو أسۍ سُہ ویڈیو۔ یہِ چھُ طائفُک واقعہ، ییٚلہِ نبی رحمت صلی اللہ علیہ وسلم طائف گٔے، ییٚلہِ تِم مکہ کیو ستٲے، پتہٕ دپیکھ طائف والٮ۪ن ونو، تِمن امیرن ونو، تِمن رئیسن ونو أسۍ دیٖنٕچ دعوت، خبر تِم ما انن ایمان۔ سٮ۪ٹھاہ تکالیف وٲتۍ اتھ سفرس منٛز، اور حتیٰ کہ فرشتہٕ تہِ آیہِ نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِس دربارس منٛز، یا رسول اللہ، تُہۍ دِیِو حظ اَسہِ اجازت، أسۍ حظ کرو تہس نہس، أسۍ رلاوو ہُہ پہاڑ، یتھ پروکھ زٔمیٖن بوس۔ مگر نبی رحمت صلی اللہ تعالیٰ علیہ وسلم یِتھۍ یِم الفاظ بوٗزۍ، أکۍ شٲعر حضراتن چھِ یِم الفاظ یِتھ کٔنۍ بیان کٔرمٕتۍ، جناب رحمت للعالمین نے سن کے فرمایا، جناب رحمت للعالمین نے سن کے فرمایا کہ میں اس دہر میں قہر و غضب بن کر نہیں آیا، میں ان کے لیے کیوں قہر الہی کی دعا مانگوں؟ میں ان کے لیے کیوں قہر الہی کی دعا مانگوں؟ بشر ہے، بے خبر ہے، کیوں تباہی کی دعا مانگوں؟ الہی رحم فرما طائف کے مکینوں پر، الہی رحم فرما طائف کے مکینوں پر، الہی پھول برسا بنجروں والی یا پتھروں والی زمین پر۔ ؤلِو بوزو وژھِ وٲنجی یہِ ویڈیو، تھٲیِو نظر۔ الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على سيد الأنبياء والمرسلين، وعلى آله وأصحابه أجمعين. أما بعد، فقد قال الله تعالى في كتابه الكريم، كما ورد في سورة الأنبياء، نعوذ بالله السميع العليم من الشيطان الرجيم، بسم الله الرحمن الرحيم، وما أرسلناك إلا رحمة للعالمين. وقال تعالى في مقام آخر، كما ورد في سورة آل عمران، فبما رحمة من الله لنت لهم، ولو كنت فظا غليظ القلب لانفضوا من حولك، فاعف عنهم واستغفر لهم وشاورهم في الأمر. وقال النبي عليه الصلاة والتسليمات، بعثت لأتمم مكارم الأخلاق۔ معزز سامعین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ تعالیٰ وبرکاتہ۔ اللہ رب العالمین سُنٛد چھُ کرم، احسان، فضل، ییٚمۍ رب کائناتن بیٚیہِ اکہِ پھِرِ ہم کلام سپدنُک توفیق۔ اور بیٚیہِ ٲسِن ہزارہا درود، ہزارہا سلام بروئے محمد علیہ السلام۔ آیات بینات یِم مےٚ تلاوت کٔرۍ، یِم آیات چھِ زانٕنۍ، یِمن ہُنٛد تعلق چھُ نبی اکرم صلی اللہ علیہ وسلم سیرتس تہٕ اخلاقس۔ چونکہ آز چھُ یِمے رٮ۪تھ چلان، یِمن منٛز نبی اکرم صلی اللہ علیہ وسلمن ہٕنٛز سیرت تہٕ زندگی خصوصاً یاد چھِ یِوان کرنہٕ، کیازِ کہِ یُس اَسہِ حال حالٕے رٮ۪تھ رخصت گوٚو، أتھۍ رٮ۪تس منٛز چھُ نبی اکرم صلی اللہ علیہ وسلم یتھ دُنیاہس منٛز تشریف، ربیع الاولس منٛز۔ نبی اکرم صلی اللہ علیہ وسلم ہٕنٛز سیرت کیٛاہ چھِ؟ یہِ چھُ پوٗرٕ قرآن بٔنِتھ۔ خداے تعالیٰ ہن یُس انسان سٕنٛز ہدایتہٕ خٲطرٕ پنُن ٲخری کلام سوٗز، اَمِچ عملی تفسیٖر چھِ نبی اکرم صلی اللہ علیہ وسلم ہٕنٛز زندگی۔ یِہوٚے چھُ وجہ ییٚلہِ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا پرٛژھنہٕ آو کہِ نبی اکرم صلی اللہ تعالیٰ علیہ وسلم ہٕنٛز اخلاق کیٛاہ ٲس، سیٖرت کیٛاہ ٲس، کردار کیٛاہ اوس، طرزِ عمل کیٛاہ اوس، تِمو دیُت مختصراً جواب، کان خلقہ القرآن۔ کہِ نبی اکرم صلی اللہ علیہ وسلم اخلاق ٲسۍ قرآن۔ گویا اگر أسۍ نبی اکرم صلی اللہ علیہ وسلم اخلاق آسن وٕچھِنۍ، کردار آسہِ وٕچھُن، حضوٗرن ہُنٛد اسوہ تہٕ سیٖرت آسہِ وٕچھُن، تیٚلہِ پزِ اَسہِ قرآنس کُن۔ یعنی نبی اکرم صلی اللہ علیہ وسلم ٲسۍ قرآنٕکۍ عملی تفسیٖر۔ خداے تعالیٰ چھُ فرماوان، وما ارسلناک الا رحمۃ للعالمین۔ یہِ آیات چھِ أسۍ بار بار پران تہِ تہٕ بوزان تہِ، خاص کر سیٖرتہٕ کٮ۪ن۔ خداے تعالیٰ چھُ اتھ منٛز فرماوان، نبی اکرم صلی اللہ تعالیٰ علیہ وسلمن مخاطب کہِ یا نبی صلی اللہ علیہ وسلم، تُہۍ سوٗزمو مےٚ تمام عالمن خٲطرٕ، کُل کائنات خٲطرٕ رحمت۔ رحمت گوٚو کیٛاہ؟ رحمت ییٚلہِ أسۍ وٕچھو، بظٲہِر چھُ رحمتُک معنی گژھان نرم مزاجی، دِلُک نرم آسُن، لیکن یہِ رحمت چھُ واریاہ وسیع معنیَس منٛز کہِ ییٚمِچ تفسیٖر چھُ پوٗرٕ قرآن، ییٚمِچ تفسیٖر چھُ کہِ نبی اکرم صلی اللہ علیہ وسلم کِتھ پٲٹھۍ ٲسۍ کائناتس خٲطرٕ رحمت۔ تمام احادیث چھِ اَمِچ تفسیٖر۔ نبی اکرم صلی اللہ علیہ وسلم ییٚلہِ یتھ دُنیاہس منٛز تشریٖف چھِ انان، یتیٖم چھِ آسان، یہِ چھِ أسۍ زانان۔ اور اس لیے نبی اکرم صلی اللہ علیہ وسلم ہٕنٛز زندگی وٕچھو پتہٕ أسۍ، چاہے بچپن وٕچھو، چاہے جوٲنی وٕچھو، چاہے نبوت برونٛہہ وٕچھو، نبوت پتہٕ مکی دور وٕچھو یا مدنی دور وٕچھو، ہر ہر موقعس پٮ۪ٹھ چھِ اَسہِ نبی اکرم صلی اللہ علیہ وسلم ہُنٛد یہِ رحمت آسُن بالکل معلوٗمٕے سپدان، بالکل محسوٗس گژھان کہِ نبی اکرم صلی اللہ علیہ وسلم کِتھ پٲٹھۍ ٲسۍ کُل کائناتس خٲطرٕ رحمت۔ چنانچہ اگر أسۍ سیٖرتس پٮ۪ٹھ سرسری نظر ترٛاوو، نبی اکرم صلی اللہ علیہ وسلم یِژھ پھِرِ مکہس منٛز دعوتُک آغاز چھُ فرماوان، کینٛہہ ٹائم چھِ خفیہ دعوت دِوان، اَمہِ پتہٕ چھِ اعلانیہ دعوت دِوان۔ اتھ منٛز چھِ پتہٕ کُفار وٕچھان کہِ واریاہ لوٗکھ لٔگۍ أمِس سۭتۍ جُڑنہِ، اتھ جماعتس منٛز شٲمِل گژھنہِ، تہٕ کُفار چھِ دُشمن بنان اور واریاہ ایٖزا واتناوان۔ اور اکھ مرحلہٕ چھُ یہِ واتان زِ نبی اکرم صلی اللہ علیہ وسلم چھُ دپان، بہٕ گژھٕ طائف۔ طائف چھُ مکہس نزدیٖک اکھ شہر۔ تور چھُ تشریٖف نِوان اَمی غرضہٕ خٲطرٕ، یہِ خداے تعالیٰ سُنٛد پیغام، خداے تعالیٰ سُنٛد کلام، خداے تعالیٰ ہن یُس یہِ ٲخری ہدایت مےٚ دِژ، یہِ ہٮ۪تھ گژھٕ بہٕ طائف۔ لیکن طائفس منٛز کیٛاہ گوٚو، سُہ واقعہ چھُ اَسہِ معلوٗم۔ کوتاہ ستاونہٕ آو نبی اکرم صلی اللہ علیہ وسلم طائفس منٛز۔ جسم مبارک چھُ لہو لُہان گژھان۔ حتیٰ کہ راوی چھُ ونان، ییٚلہِ واپس چھُ نبی اکرم صلی اللہ علیہ وسلم یِوان، یُس یہِ نعلانِ مبارک اوس، یتھ أسۍ بوٗٹھ چھِ ونان، اتھ منٛز تہِ اوس خوٗن جمع گوٚمُت۔ اور یُس یہِ بوٗٹھ ٲسۍ ہٮ۪وان کڑُن، چِپکِتھ اوس گژھان۔ یی تکلیف۔ لیکن تتھ موقعس پٮ۪ٹھ تہِ وٕچھان أسۍ کہِ نبی اکرم صلی اللہ علیہ وسلم کِتھ پٲٹھۍ آے، بنے تِمن خٲطرٕ تہِ رحمت۔ روایتن منٛز چھُ آمُت، عرض آو کرنہٕ، جبریٖل آو، اسرافیل آو، باقی آے، کہِ تُہۍ کٔرِو حُکم، یہِ طائف کرون أسۍ نیست۔ لیکن نبی اکرم صلی اللہ علیہ وسلم چھِ بد دعا کران کینٛہہ، بلکہ فرماوان، اگر نہٕ یِمو بہٕ سمجھوہس کِہیٖنۍ، ہو سکتا ہے یِہِنٛدۍ نسل، یِہِنٛدۍ اولاد، یِہِنٛدۍ ذُریات سمجھن۔ بد دعا نہٕ کران، ییٚمہِ کھۄتہٕ کیٛاہ رحمت؟ یس اکھ قوم یوٗت تکلیف واتنایہِ، لہو لہان کرِ، اگر أسۍ آسو اتھ جایہِ، سٲنۍ اخلاق، سون کردار، سون برتاو کیٛاہ آسہِ؟ لیکن نبی اکرم صلی اللہ علیہ وسلم طائف والٮ۪ن خٲطرٕ تہِ رحمت بٔنِتھ نیکھٕے دعا کران۔ نبی اکرم صلی اللہ علیہ وسلم فرماوان، اللهم اغفر لأمتي لأنهم لا يعلمون۔ اے خداے، میٲنِس قومس، میٲنِس اُمتس کر معاف، یِمن دیٖزِ نہٕ سزا اتھ پٮ۪ٹھ، کیازِ تِم چھِ لاعلم، یِمن چھُنہٕ پتہ یہِ کُس رحمت چھُ، یہِ کُس ہدایت چھُ، یہِ کُس پیغام ہٮ۪تھ اوس۔ سیرتس منٛز ییٚلہِ أسۍ وٕچھان چھِ، تیٚلہِ چھِ اَسہِ ہر جایہِ میلان نبی اکرم صلی اللہ علیہ وسلم پوٗرٕ کائناتس خٲطرٕ رحمتٕکۍ نموٗنہٕ۔ ہجرت پتہٕ چھِ مدینہ واتنہٕ پتہٕ جنگِ احد گژھان۔ جنگِ احد آسہِ اَسہِ بار بار بوٗزمُت تہِ، قرآنِ پاکس منٛز چھُ اتھ منٛز تفصیلی تبصرٕ آمُت کرنہٕ، سورہ آل عمران وغیرہ منٛز۔ جنگِ احدس منٛز چھِ أسۍ وٕچھان، یِتھ کٔنۍ نبی اکرم صلی اللہ علیہ وسلمو جنگٕچ ترتیٖب دِژ، کینٛہہ نفر چھِ یِوان پہاڑی پٮ۪ٹھ تھاونہٕ کہِ اپٲرۍ ما یی کُفارن ہُنٛد فوج پٔتۍ کِنۍ، تاکہِ تُہۍ روٗزِو لگاتار أتی ڈیوٹی، تِم کرن نہٕ پٔتۍ کِنۍ اچانک حملہٕ۔ مسلمان چھِ بظٲہِر جنگ زینان۔ جنگ زیننہٕ پتہٕ یِمن 50 صحابی چھِ آسان، تِم چھِ واپس وسان، تہٕ وۄنۍ مۄکلیو جنگ، آرڈر اوس، حُکم اوس یوٚتام۔ لیکن کُفارن ہٕنٛز اکھ جماعت، یِہٕنٛز قیادت حضرت خالد بن ولید رضی اللہ تعالیٰ عنہ چھِ آسان کران، یِم چھِ پٔتۍ کِنۍ یِوان اچانک مسلمانن پٮ۪ٹھ حملہٕ کران۔ یُس جنگ مسلمانو زینمٕژ ٲس، تتھ منٛز چھِ کھلبلی گژھان۔ پتہٕ چھِ أسۍ زانان یہِ تفصیٖلات، تفصیٖل چھَنہٕ مےٚ وَنٕنۍ کینٛہہ۔ تقریٖباً 70 صحابہ چھِ شہیٖد گژھان احد کِس موقعس۔ خود نبی اکرم صلی اللہ علیہ وسلم چھِ زخمی گژھان۔ بگدڑ چھِ ییٖژ وۄتھان، صحابہ چھِ منتشر گژھان۔ نبی اکرم صلی اللہ علیہ وسلمن آس پاس چھِ کٔژ تام صحابہٕ روزان۔ حتیٰ کہ اکھ کٲفِر چھُ نبی اکرم صلی اللہ علیہ وسلمن پٮ۪ٹھ حملہٕ کران، یُس نبی اکرم صلی اللہ علیہ وسلمن کھوت، ہیلمٹ کلس لٲگِتھ اوس۔ تتھ چھِ تِم کانہِ پھٹان، پیشانی مبارکس منٛز چھِ اکھ یا زٕ کانہِ پیوست گژھان۔ یِتھ سنگین حالات چھِ۔ اتھ موقعس پٮ۪ٹھ چھِ پتہٕ صحابہ کران عرض، یا رسول اللہ، تُہۍ کٔرِو حض یِمن خٲطرٕ بد دعا۔ اکھ گوٚو یِہنٛدے خٲطرٕ راتھ دۄہ کُنُے کران، دعوت دِوان، سمجھاوان، قربٲنی دِوان، پیار محبتہٕ سان پیش یِوان، لیکن یِم چھِنہٕ توتہِ مانان کانٛہہ رکعت کِہیٖنۍ، لہذا تُہۍ کٔرِو یِمن خٲطرٕ۔ لیکن نبی اکرم صلی اللہ علیہ وسلم چھِ اتس تہِ پننہِ رحمتُک اظہار کران، یہِ ہاوان خداے تعالیٰ ہن یُس ووٚن، وما ارسلناک الا رحمۃ للعالمین، فرمو پننٮ۪ن صحابن، بہٕ چھُس خداین رحمت بنٲیِتھ سوٗزمُت۔ تتس تہِ دعا کران، رب اغفر لی قومی فانہم لا یعلمون۔ کیٛاہ زانان اوس نبی اکرم صلی اللہ علیہ وسلم کہِ خداے سُنٛد غضبِ جلالس منٛز یِمن ہیٚکہِ عذاب یِتھ، یتھ قومس منٛز، یتھ جایہِ نبی سُنٛد خوٗن پٮ۪وان چھُ، تتہِ چھُ عذابُک خطرٕ آسان۔ لیکن نبی اکرم صلی اللہ علیہ وسلم مشورٕ باوجود بددعا نہٕ کران، خداے سٕنٛدِ بارگاہہِ اندر التجا کران، رب اغفر لی قومی انہم لا یعلمون۔ میانہِ خدایہِ، میٲنِس قومس کٔرۍزِ معاف، یِمن چھنہٕ پتہ، یِم چھنہٕ میٲنۍ حیثیت زانان کِہیٖنۍ، میون منصب سمجھان کِہیٖنۍ، چون کلام، یِمن چھنہٕ امِچ فہم کِہیٖنۍ، لہذا یِمن کٔرۍزِ معاف۔ یہِ اوس نبی اکرم صلی اللہ علیہ وسلم سٕنٛز رحمت۔ أتھۍ موقعس پٮ۪ٹھ چھِ بیٛاکھ پہلو تہِ وٕچھان۔ یِم مسلمان 50 نفر یا کم و بیش پہاڑی پٮ۪ٹھ ٲسۍ آمٕتۍ تھاونہٕ، تِمو تہِ کوٚر بظٲہِر اکھ غلطی۔ تِم ؤتھۍ اجازتہٕ ورٲے برونٛہہ۔ تِمو سمجھ، شاید اوس آرڈر یوٚتام تھٕے، تِمو کوٚرُکھ اکھ اجتہاد، تہٕ اجتہٲدی غلطی گٔے، تِم ؤتھۍ برونٛٹھے پنُن بینکر ترٲیِتھ، پوزیشن ترٲیِتھ برونٛہہ۔ ییٚمہِ وجہ سۭتۍ یوٗت بوٚڑ حٲدثہٕ پیش آو، 70 صحابہ گٔے شہیٖد، کہِ نبی اکرم صلی اللہ علیہ وسلم تام گٔے زخمی۔ یِمن خلاف یقیناً تمام مسلمان ٲسۍ ناراض، نبی اکرم صلی اللہ علیہ وسلم تہِ ٲسۍ ناراض، مگر اِہنٛدِس بارس منٛز نبی اکرم صلی اللہ علیہ وسلم کردار کیٛاہ چھُ، اَتھ پٮ۪ٹھ چھُ قرآن تبصرٕ کران۔ بظٲہر اوس باسان، یِمو صحابو پنٕنۍ پوٗشن ترٲوۍ، یِہنٛدِ وجہ سۭتۍ مُسلمانن یوٗت نۄقصان گوٚو، یِمن ما کرِ نبی اکرم صلی اللہ علیہ وسلم برداشت۔ مگر اَتھ چھُ قرآن کران بیان، کیٛاہ کردار نبی اکرم صلی اللہ علیہ وسلم ادا۔ قرآن چھُ پران، فبما رحمة من الله لنت لهم۔ فبما رحمة من الله لنت لهم۔ یا نبی صلی اللہ علیہ وسلم، یہِ واقعہ پیش آو، اَتھ اوس، یہِ اوس تقدیٖر۔ لیکن خداے سٕنٛز رحمت، یہِ چھُ نرم مزاج۔ فبما رحمة من الله، یہِ چھُ خداے تعالیٰ سُنٛد رحمت کہِ تُہۍ چھِو نرم مزاج، خوش اخلاق۔ پتہٕ چھُ نبی اکرم صلی اللہ علیہ وسلمس سمجھاوان، یا نبی صلی اللہ علیہ وسلم، یُس خداین تُہۍ رحمت بنٲیِتھ سوٗزمُت، اَمی وجہ سۭتۍ چھِو تُہۍ نرم مزاج، خوش اخلاق، خوش خلق۔ توے چھِو تُہۍ وٕچھان، آس پاس چھِ صحابہ تۄہہِ خٲطرٕ قربان گژھنہٕ خٲطرٕ ہر وقتہٕ تیار آسان۔ یِم چھِ تۄہہِ پروانہٕ ہٕنٛدۍ پٲٹھۍ وار آسان آس پاس کران۔ یِم چھِ پروانہٕ ہٕنٛدۍ پٲٹھۍ تۄہہِ پٮ۪ٹھ جان دِنہٕ خٲطرٕ تیار آسان ہر وقتہٕ۔ یہِ ہسا چھُ خداے تعالیٰ سُنٛد رحمت۔ سۭتۍ فرمووُکھ، ولو كنت فظا۔ یا رسول اللہ صلی اللہ علیہ وسلم، اگر تُہۍ سخت مزاج ٲسِو، تُرُش روح ٲسِو، غليظ القلب، اگر تُہُنٛد دِلِ مُبارک سخت آسہِ، سخت گیٖر آسہِ، لانفضوا من حولك، تیٚلہِ آسہٕ ہن نہٕ صحابہ یِتھ پٲٹھۍ تُہنٛزن کتھن اتھٕ داران کِہیٖنۍ، بلکہِ تُہنٛزن پھۄکن اتھٕ داران کِہیٖنۍ۔ ییٚلہِ نبی اکرم صلی اللہ علیہ وسلم وضوٗ ٲسۍ کران، صحابہ ٲسۍ نہٕ وضوٗ آب پتھر دِوان۔ یہِ کیٛازِ اوس؟ اَتھ چھُ قرآن وَنان پانے، فبما رحمة من الله۔ یہِ چھُ خداے سٕنٛز رحمت، تُہۍ چھِو نرم۔ تُہۍ چھِو نرم مزاج، خوش خلق، خوش اخلاق۔ یِہوٚے چھُ وجہ یُس تُہنٛدِس دربارس منٛز یِوان، سُہ چھُ تۄہہِ پٮ۪ٹھ عاشق گژھان، فدا گژھان، قربان گژھان۔ سُہ چھُنہٕ بالکل پتہٕ تۄہہِ نِش الگ گژھان کِہیٖنۍ۔ ورنہ اگر تُہۍ عام انسان ہٕنٛدۍ پٲٹھۍ سخت مزاج ٲسِو، لانفضوا من حولك، یا رسول اللہ، تُہۍ دِیِو نہٕ اکھ تہِ کِہیٖنۍ۔ کیٛازِکہِ انسان چھُ کران کینٛہہ ٹایمس بٔڑۍ سُنٛد برداشت، چکھ چکھ، شور، ہٲبتھ، لیکن ٲخٕر کار چھُ شُرۍ تہِ پتہٕ دپان، بٔڑۍ چھِ بٔڑۍ۔ لیکن نبی اکرم صلی اللہ علیہ وسلمس چھُ گۄڈٕنیتھٕے قرآن، وما ارسلناک الا رحمة للعالمین۔ خداین چھُ رحمت بنٲوِتھ نبی اکرم صلی اللہ علیہ وسلم سوٗزمُت۔ اَمہِ کُے چھُ یہِ اظہار کہِ نبی اکرم صلی اللہ علیہ وسلم چھُ نرم مزاج۔ کۭتیاہ تہِ شدید حالات یِن، واقعات یِن، لیکن نبی اکرم صلی اللہ علیہ وسلم چھُنہٕ پنُن یہِ اخلٲقی منصب ترٛاوان کینٛہہ، اخلٲقی معیار ترٛاوان کینٛہہ۔ تَتھ چھِ أسۍ پننہِ زندگی منٛز وٕچھان، اگر أسۍ عام زندگی منٛز کۭتیاہ تہِ دیندار آسو، کۭتیاہ نماز گُزار آسو، حج کرن وٲلۍ آسو، بظاہر 100% دیندار آسو، لیکن ییٚلہِ ہمسایس سۭتۍ لڑٲے گژھان، تیٚلہِ چھِ سٲنۍ دیندٲری تہِ تٔتی محل تماشہٕ وٕچھان، یہِ گوٚو نا صحیح۔ یُس پیٖرِ پٮ۪ٹھ چھُ آسان، چھُ سون۔ کیٛازِ سون اخلاق چھُ آسان مصنوعی اخلاق، وقتی اخلاق۔ حقیقت چھَنہٕ آسان دِلس منٛز ؤژھمٕژ کِہیٖنۍ۔ چنانچہ نبی اکرم صلی اللہ علیہ وسلم سُنٛد یُس یہِ نرم مزاجی ٲس، کہِ صحابہ ٲسۍ قربان گژھان، صحابہ ٲسۍ فدا گژھان، صحابہ ٲسۍ کانٛہہ تہِ قربٲنی خٲطرٕ ہر وقتہٕ تیار آسان۔ حضرت انس بن مالک رضی اللہ تعالیٰ عنہ، مشہوٗر صحابی، مدینُک روزُن۔ ییٚلہِ نبی اکرم صلی اللہ علیہ وسلم مدینہ چھِ تشریف انان، أمِس چھِ موج نبی اکرم صلی اللہ علیہ وسلم خدمتس منٛز پیش کران۔ رِوایتن منٛز آمُت 8 وُہُر اوس۔ عرض کوٚرُکھ، یا رسول اللہ، یہِ حض آسہِ تُہنٛز خدمت کران، ییٚتی ہیٚچھِ تہِ تہٕ بیٚیہِ روزِ خدمت منٛز۔ حضرت انس بیان کران، 10 ؤرین روٗدُس بہٕ نبی اکرم صلی اللہ علیہ وسلم سٕنٛز خدمت منٛز۔ یِمن 10 ؤرین ہٕنٛز روٗداد تہٕ کارگُزٲری چھُ حضرت انس پانہٕ کران۔ دپان، مےٚ آسہِ نبی اکرم صلی اللہ علیہ وسلم زانٛہہ تہِ ہٲبتھ، زانٛہہ تہِ موٗڈ کوٚرمُت، زانٛہہ تہِ بے عزتی کٔرمٕژ، تھپے لایمٕژ، چھُنہٕ کتھٕے۔ حتیٰ کہِ حضرت انس فرماوان، کُنہِ ٲسۍ کامہِ سوزان مارکیٹ، دُکانس پٮ۪ٹھ، بہٕ اوسُس نیران، چوٗنٛکہِ لۄکٹُے اوسُس، 8-10 وُہُر شُر، بہٕ اوسُس وٕچھان مٲدانس منٛز شُرۍ گِنٛدان، بہٕ تہِ اوسُس لگان گِنٛدنہِ۔ پتہٕ ییٚلہِ نہٕ بہٕ واریاہس کالس واپس اوسُس یِوان کِہیٖنۍ، حضور صلی اللہ علیہ وسلم اوس محسوٗس کران، یہِ مےٚ انس سوزو اور، یہِ کوٚت گوٚو؟ پتہٕ ٲسۍ ژھانٛڈنہِ نیران۔ پتہٕ ییٚلہِ واتان ٲسۍ، مےٚ ٲسۍ أکِس موقعس پٮ۪ٹھ ترٛووُکھ پٔتۍ کِنۍ تھپھ، فرمووُکھ، یا انس، ما فعلت؟ بیٚیہِ ووٚن أسۍ، ژےٚ مےٚ کامہِ سوزُتھ، ژٕ کیٛاہ کوٚرُتھ؟ مےٚ کوٚر عرض، یا رسول اللہ، بہٕ حض اوسُس گِنٛدنَس کہِ وۄنۍ کانٛہہ حد۔ بٕتھِس پٮ۪ٹھ سُہ تغیر گوٚو۔ یِم ٲسۍ نبی اکرم صلی اللہ علیہ وسلم اخلاق، ییٚمہِ وجہ سۭتۍ نبی اکرم صلی اللہ علیہ وسلم 30 ؤرین عربٕے نہٕ کینٛہہ، بلکہِ دُنیاہَس منٛز انقلاب۔ سانٮ۪ن تحریٖکن، سانٮ۪ن جماعتن گٔے ہتھ ہتھ ؤری، مگر وٕچھان چھِ، یُس بنیاد تہٕ سُے بنیاد، سُہ اثر چھُ۔ وجہ کیٛاہ چھُ؟ یُس نبی اکرم صلی اللہ علیہ وسلم اخلاق اوس، کردار اوس، سُہ چھُنہٕ اَسہِ پننِس پانس منٛز وولمُت۔ نبی اکرم صلی اللہ علیہ وسلم دیٖدار کٔرِتھ، کلام بوٗزِتھ، اخلاق وٕچھِتھ ٲسۍ بٔڑۍ بٔڑۍ مُنکر تام مُتٲثر گژھان، ایمان انان۔ أتھۍ چھُ خداے تعالیٰ فرماوان، "وما ارسلناک الا رحمۃ۔" اے نبی اکرم صلی اللہ علیہ وسلم، تُہۍ چھِو پوٗرٕ کائناتس خٲطرٕ رحمت۔ تِم ٲسۍ پوٗرٕ زندگی رحمتٕکۍ مظہر، تِم ٲسۍ رحمتٕکۍ یِمے نرم مزاجی، خوش خلقی، لۄکُٹ سے لۄکُٹ تہِ آسہِ، تس ٲسۍ سورُے سلام کران۔ یُس تہِ بوٚڑ آسہِ، تس حد کھۄتہٕ زیادٕ احترام کران۔ یُس پنُن ہم عمر آسہِ، تس اوس سُہ مقام دِوان۔ یِہوٚے چھُ وجہ آز چھِ کُفار، مغربٕکۍ لوٗکھ ونان، اسلام پھٔہلیو تلوار۔ یہِ چھِ حقیٖقت تلوار، مگر یہِ ٲس اخلاقن ہٕنٛز تلوار۔ یُس تہِ انسان نبی اکرم صلی اللہ علیہ وسلم ہٕنٛدۍ اخلاق وٕچھان اوس، سُہ اوس گژھان مُتٲثر۔ لہذا نبی اکرم صلی اللہ علیہ وسلم سیرت آیہِ اَسہِ پتہٕ تہِ بوٗزِتھ۔ آز تہِ کوٚر کینٛہہ عرض۔ اصل غرض چھُنہٕ بوزُن، ونُن دپُن۔ قرآن چھُ ییٚتہِ ونان چھُ، "وما ارسلناک الا رحمۃ للعالمین"۔ ییٚتہِ قرآن ونان چھُ، "فبما رحمۃ من اللہ لنت لہم"۔ تتہِ چھُ قرآن اصل پیغام اَسہِ دِوان، "لقد کان لکم فی رسول اللہ اسوۃ حسنۃ۔" میانیو بندو، نبی علیہ الصلوۃ والسلام چھِنہٕ دلیٖلٕے ونہِ یہِ داستانِ منبر و محراب پٮ۪ٹھ ونُن تہٕ دپُن کرُن، بلکہِ نبی اکرم صلی اللہ علیہ وسلم چھِ تۄہہِ خٲطرٕ اکھ ماڈل، اکھ نموٗنہٕ۔ یہِ زندگی تھٲیِو برونٛہہ کنہِ، پتہٕ بنٲیِو پنٕنۍ زندگی، پننہِ گرُک ماحول، پننہِ اولادن ہٕنٛز تربیت، پننہِ معاشرٕچ اصلاح کٔرِو۔ لقد کان لکم فی رسول اللہ اسوۃ حسنۃ۔ لہذا سیرتُک پیغام چھُ اَسہِ یِہوٚے، نبی اکرم صلی اللہ علیہ وسلم چھُ قرآنٕچ عملی تفسیٖر۔ اگر اَسہِ دیٖنہٕ مُطٲبِق پَکُن چھُ، تیٚلہِ چھُ قرآن تہٕ نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِ سیرتہٕ مُطٲبِق پَکُن۔ تیٚلہِ کَرِ خداے تعالیٰ اَسہِ یا دُنیاہَس منٛز تہِ کامیاب، ٲخرتَس اندر تہِ کَرِ۔ حضرت اللہ جل شانہ دِیِن وننہٕ تہٕ بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق۔ اللهم اجعل التوفيق رفيقنا والصراط المستقيم۔ اسلامک ویڈیوز دیکھنے کے لیے ایس اے مقبول کو سبسکرائب کریں۔